جس پڑھنے سے صاحب نہ ملے، وہ پڑھنا ہے اور۔ حدیث پاکس منٛز چھُ، وَإِنَّ مِنَ الْعِلْمِ جَهْلًا۔ واریاہ علم چھِ تِم، یِم انسانس منٛز جہالت پٲدٕ کران چھِ۔ حالانکہ علمُک ناوٕے گوٚو، یُس انسانس منٛز جہالت دوٗر کرِ۔ مگر یہِ فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلم، اتھ کیٛاہ کرو؟ وَإِنَّ مِنَ الْعِلْمِ جَهْلًا۔ واریاہ علم چھِ انسانس اندر انہِ گوٚٹ انان چھِ۔ نتہٕ چھُکھ لیوٚکھمُت، علمُک خاصہٕ چھُ یہِ کہِ تمیُک اثر چھُ یہِ، ییٚمِس اندر علم یی، تٔمِس گژھن گۄڈٕنیتھ پنٕنۍ عٲب یِنۍ بوزنہٕ۔ حضرت مفتی محمود صٲب علیہ رحمہ ٲسۍ اتھ تشریح کران، انہِ گٔٹۍ کمرس منٛز زول ژونٛگ، گۄڈٕنیتھ کرِ یہِ روشن أتھۍ کمرس، وٕچھن وول وٕچھِ یتھ کمرس منٛز کیٛاہ چھُ۔ اتہِ چھِ زرن زال، اتہِ چھِ گگڑ مینگنہِ، اتہِ چھِ گگڑو ٲلۍ بنٲومٕتۍ، اتہِ چھِ باقٕے کوٗڑا کرکٹ جمع گوٚمُت۔ ژونٛگ گوٚو روشن، أمۍ ووٚن، یتھ کمرس منٛز کیٛاہ چھُ؟ اس لیے چھِ یتھ صفٲیی ہٕنٛز ضروٗرت۔ حضرت ٲسۍ فرماوان، علم چھُ نوٗر۔ ییٚلہِ یہِ کٲنٛسہِ ہٕنٛدِس دِلس منٛز یی، گۄڈٕنیتھ وَنٮ۪تھ، ژےٚ اندر کٕم عٲب چھِ، کٕم کوتٲہی چھِ، لہذا کر ژٕ کوٗشش، یِم عٲب گٔژھۍ مےٚ نِش دوٗر گژھٕنۍ۔